السلام علیکم بچو۔ راتھ پوٚر اَسہِ حضرت محمد صلی اللہ علیہ وسلم سبق، آز پرو أسۍ تَمیُک باقی حصہٕ۔ راتھ پوٚر اَسہِ حضرت محمد صلی اللہ علیہ وسلم کر زاے، کتہِ زاے، مٲلِس ماجہِ کیٛاہ اوسُکھ ناو، رٔچھۍ کٔمۍ، پرورش کٔمۍ کٔرنَکھ، تربیت کٔمۍ کٔرنَکھ۔ آز پرو تَمہِ برٛونٛہہ کُن۔ بوٗزِو سا، حضرت محمد صلی اللہ علیہ وسلم بچپن سے ہی سچے اور نیک تھے۔ لوگ آپ صلی اللہ علیہ وسلم کی دیانتداری، سچائی اور امانت داری کو دیکھ کر آپ صلی اللہ علیہ وسلم کو صادق اور امین کہہ کر پکارتے تھے۔ آپ صلی اللہ علیہ وسلم نے سادہ زندگی بسر کی۔ 40 سال کی عمر میں آپ صلی اللہ علیہ وسلم نے اللہ تعالیٰ کے آخری نبی اور رسول ہونے کا اعلان کیا۔ آپ صلی اللہ علیہ وسلم نے عالم انسانیت کو بھائی چارہ، نیکی اور عالمی امن کے پیغام سے نوازا۔ آپ صلی اللہ علیہ وسلم نے انسان کو صحیح اور سیدھا راستہ دکھایا۔ آپ صلی اللہ علیہ وسلم نے ہمیں ایک ہی خدا کی عبادت کرنے کا حکم بھی دیا، ہمیں اچھی اچھی باتیں سکھائی۔ آپ صلی اللہ علیہ وسلم نے فرمایا کہ اللہ کے سامنے سبھی لوگ برابر ہیں۔ اچھا انسان وہی ہے جس کے اخلاق اور اعمال اچھے ہوں۔ آپ صلی اللہ علیہ وسلم نے ہمیں صاف ستھرا رہنے کی تاکید کی ہے۔ ضعیفوں، کمزوروں اور بے سہاروں کی مدد کرنا، یتیموں کی دلجوئی کرنا، بڑوں کی عزت کرنا اور چھوٹوں کے ساتھ شفقت کے ساتھ پیش آنا آپ صلی اللہ علیہ وسلم کی خاص تعلیمات ہے۔ آپ صلی اللہ علیہ وسلم تمام کائنات کے لیے اللہ کی رحمت ہے۔ حضرت محمد صلی اللہ علیہ وسلم بچپن سے ہی سچے اور نیک تھے۔ حضرت محمد صلی اللہ علیہ وسلم ٲسۍ لۄکچار پٮ۪ٹھَے، بچپن پٮ۪ٹھَے پٔزۍ تہٕ نیک۔ لوگ آپ صلی اللہ علیہ وسلم کی دیانتداری، سچائی اور امانت داری کو دیکھ کر آپ صلی اللہ علیہ وسلم کو صادق اور امین کہہ کر پکارتے تھے۔ لوٗکھ ٲسۍ نبی پاک سٕنٛز دیانت دٲری، پٔزۍ یٲری تہٕ امانت دٲری وٕچھِتھ وَنان نبی پاکَن صادق تہٕ امیٖن۔ صادق گوٚو سچا، امیٖن گوٚو امانت دار۔ آپ صلی اللہ علیہ وسلم نے سادہ زندگی بسر کی۔ بیٚیہِ کیٛاہ کٔر نبی پاکو کٲم؟ یِمو کٔر سادٕ زندگی بسر۔ 40 سال کی عمر میں آپ صلی اللہ علیہ وسلم نے اللہ تعالیٰ کے آخری نبی اور رسول ہونے کا اعلان کیا۔ 40 وٕہٕرۍ ییٚلہِ نبی پاک وٲتۍ، تَمہِ پتہٕ کوٚرُکھ یِمو اعلان خۄداے سُنٛد نبی آسنُک، خۄداے سُنٛد رسوٗل آسنُک۔ آپ صلی اللہ علیہ وسلم نے عالم انسانیت کو بھائی چارہ، نیکی اور عالمی امن کے پیغام سے نوازا۔ بیٚیہِ کیٛاہ پیغام دیُت نبی پاکو؟ دُنیاہَس منٛز لوٗکَن بٲے چارٕ سان روٗزِو سا، بٲے بنٛدُت تہِ سان روٗزِو سا، نیکی کٔرِو سا، بیٚیہِ کٔرِو سا عالمَس منٛز، دُنیاہَس منٛز اَمُن قٲیِم۔ آپ صلی اللہ علیہ وسلم نے انسان کو صحیح اور سیدھا راستہ دکھایا۔ بیٚیہِ ہوو نبی پاکو لوٗکَن صحیح وَتھ، سیٚز وَتھ ہٲونَکھ، اَصٕل کیٛاہ گوٚو، خراب کیٛاہ گوٚو، جان کیٛاہ گوٚو، بُرٕ کیٛاہ گوٚو۔ آپ صلی اللہ علیہ وسلم نے ہمیں ایک ہی خدا کی عبادت کرنے کا حکم بھی دیا۔ بیٚیہِ دِتُن اَسہِ أکسٕے خۄداے سٕنٛز عبادت کرنُک تہِ حُکُم۔ أکسٕے خۄدایَس سٕنٛز عبادت ہسا گژھِ کَرٕنۍ۔ ہمیں اچھی اچھی باتیں سکھائی، بیٚیہِ ہیٚچھنٲیِن أسۍ اَصٕل اَصٕل کَتھ۔ آپ صلی اللہ علیہ وسلم نے فرمایا، بیٚیہِ کیٛاہ فرمووُن کہ اللہ کے سامنے سبھی لوگ برابر ہیں۔ خۄدایَس برونٛٹھ کَنہِ چھِ سٲری لوٗکھ برابر۔ تٔمِس نِش چھَنہٕ کانٛہہ، أمیٖر تہٕ غریٖب چھِ تٔمِس نِش ہِہی۔ أمیٖر تہٕ غریٖب چھِ تٔمِس نِش ہِہی۔ لۄکچہِ زٲژ ہُنٛد چھُنہٕ کانٛہہ، بَجہِ زٲژ ہُنٛد چھُنہٕ کانٛہہ، سٲری۔ اگر کانٛہہ لۄکچہِ زٲژ ہُنٛد چھُ یا بَجہِ زٲژ ہُنٛد، تِم ہسا چھِ سٲری ہِہی۔ اچھا انسان وہی ہے، اَصٕل اِنسان چھُ سُے جس کے اخلاق اور اعمال اچھے ہوں، ییٚمۍ سٕنٛدۍ اخلاق تہٕ عمل آسہِ اَصٕل۔ آپ صلی اللہ علیہ وسلم نے ہمیں صاف ستھرا رہنے کی تاکید کی۔ بیٚیہِ کٔر نبی پاکو اَسہِ تٲکیٖد، صاف گژھِ روزُن، صاف تہٕ پاک گژھِ روزُن۔ ضعیفوں، کمزوروں اور بے سہاروں کی مدد کرنا۔ بٕڈن، کمزورن، بیٚیہِ بے سہارٕ یِم آسَن، یِمن نہٕ کانٛہہ سہارٕ آسہِ، تِمن گژھِ کَرُن مدد۔ یتیموں کی دل جوئی کرنا، یتیٖمن گژھِ کَرُن حوصلہٕ افزٲیی۔ بڑوں کی عزت کرنا، بڑٮ۪ن گژھِ کَرُن عزت، زِٹھٮ۪ن گژھِ کَرُن عزت، اور چھوٹوں کے ساتھ شفقت کے ساتھ پیش آنا، لۄکٹٮ۪ن سۭتۍ گژھِ محبتہٕ سان پیش یُن۔ آپ صلی اللہ علیہ وسلم کی خاص تعلیمات ہیں، یِم چھِ نبی پاکن ہٕنٛز خاص تعلیٖم۔ آپ صلی اللہ علیہ وسلم تمام کائنات کے لیے اللہ کی رحمت ہے۔ نبی پاک چھِ تمام دُنیا خٲطرٕ خۄداے سٕنٛز رحمت۔ شُکریہ۔